پالا، وۄنۍ چھُنہٕ مےٚ کِہیٖنۍ کانٛہہ چارَے۔ آز تہِ کَرٕ بہٕ خۄدکٔشی۔ آز مارٕ بہٕ پان۔ یہِ چھُ مےٚ دٲے بے عزت کران ہر کٲنٛسہِ نِش۔ یہِ کینٛہہ اوسُم تہِ تہِ مۄکلووُم أمی تَنہٕ۔ تَنہٕ تہِ اوس مےٚ گِنٛدان زار، اوس گِنٛدان، ہُہ اوس کران، یہِ اوس کران۔ تَنہٕ تہِ سنٛبھالوم پَنُن پان، مگر آز چھُ کران بیٚیہِ مےٚ تَمہِ کھۄتہٕ بدتر۔ أمۍ سورُے مۄکلٲوِ مےٚ سۄن مہرٕ وہرٕ سورُے، تَنہٕ تہِ مۄکلیو۔ میٛانہِ خۄدایا، میٛانہِ خۄدایا، مےٚ چھُنہٕ سوٗسایڈ کرنہٕ ورٲے کانٛہہ چارٕ۔ آز ہاوٕ بہٕ أمِس۔ بہٕ ہاوٕ۔ خۄدایا، یہِ ورٲے چھُنہٕ مےٚ کانٛہہ چارٕے۔ ہے میٛانہِ خۄدایا، میٛٲنِس مٲلِس ماجہِ دِ زیٖٹھ عُمر۔ أمۍ پاگل زَنہِ ڈٲلۍ مےٚ کٔڑی۔ موبایل گوٚو مےٚ أنٛدرٕ کَنہِ مٔشتٕے۔ اورٕ چھُ مےٚ وَندَے یِوان اور اَژنَس۔ کَمَن بَلایَن منٛز اَژٕ اور؟ چھِ اَتہِ پاگل کَران۔ یِم گٔے پاگل۔ خبر أتھۍ چھا فون کِنہٕ پیوٚو کُنہِ جایہِ۔ بہٕ ژَلہٕ ہا جلدی گَرٕ وٕنکٮ۪س۔ او خۄدایا، أمۍ کیٛاہ چھُم کوٚرمُت؟ یہِ کیٛاہ کوٚرُتھ؟ یہِ کیٛاہ کوٚرُتھ؟ گوٚبری، یہِ کیٛاہ؟ گوٚبری، ڈوٹھ ہا پیوٚو، گوٚبری، یہِ کیٛاہ کوٚرُتھ؟ گوٚبری۔ ٹاٹھا، ڈوٹھ ہا پیوٚو۔ گوٚبری، ٹاٹھا۔